ہوکس پوکس پیش کرتا ہے۔ کیا چھوک لاویوٹ کٹی بناوان امی خطر پیو تواہ صرف میجک ہوتا زیاد زرو یہ چوک اصل سوال زمین کت کنے گیا سیار زمین چو خلاحس منز گردش کرن ولاب تہ میج ہندک بوڑ مجموعہ سیار زمین چو خلاحس منز گردش کرن ولاب تہ میج ہندک بوڑ مجموعہ تکیازے یہی چو حس ہی چینا خطر آپ چینا خطر کین دیوان تیری صحیح شاہ کھالنس منز مدد کران یہی بناون زندگی ہنز ترقی خطرک بہترین افزائش کا گر کیا تو وہا ہچھا زانہ تعجب کورمت زی یہی بوڑ سیار کت میں چھو پج زی تواہ چہو یہی کورمت بہ ونہ تواہ یہی حران کن دلیل زمین کے یہاں چھ بنیمچ ویسے یہ سورہ گو واریاہ کال برونہا شروع یس تقریباً 15 ارب وریو برونہا چو یلا پور کائنات اکس لویکٹس بلبلس اندر اسیت کائنتی ٹھول چو ونان پتہ تقریباً 13.8 بلین وریو برونہا ہیوت لافکٹ گنجا بوبل گرم گجھن تہ توانی پد کران یو تامنا یہ خر کار بیگا ستی پھاٹ پتہ تقریباً 4.5 بلین وریو برونہا یہ کائنات تھوڑا ٹھنڈ گجھن شروع گو تے گو پننس موجود ترتیبس منز آباد ہر کنہا چیز ہیوت تیز ہوا تے کشش سکلت شکل اختیار کرنی تے وقت گزرنس ساتھی ساتھی چو یجکش سکل قوت اکس موڈمٹ ستارن ہندے باقیات ہیج بڑے گنڈڑ گیسک اوبر کڑن شروع یہ اوبر گو پنس مرکزس منز زیادہ گنائے تہ بنو ایک ایکسٹرکشن ڈیسک پتہ ینہ والن 10 پیٹھ 20 ملین وارین منز گرد ہند چٹانن ہند باقی لاکٹ زراعت تے گیس ہیوت کوٹا رلیت بڑی چیز بناونی یہ بنیو اک دائر تہ بنیو یوتا بورڈ زیت ہیکو اس کے معیار کے مطابق سیار ونت تی ات وقت سپیٹ آیا نوجوان زمین کس سطح سپیٹ وجود سمنز درجہ حرارت اوسلاوا سمندرن تے زہریلا ماحول ستی اکزالن گند نہ صرف یہ زی مختلف دمدار ستارہ سیارچہ تے باقی کائنتی عناصر چے مستقل روزان تمس پٹھاؤ پرتھ طرفا حملہ کرنا یما حصتی سہیوت ممکن آسہ مگر جلدی نیو چیزن ایک ڈرامائی موڑ تے کائنتی حملہ گوو کم تے ییلا زمینک درجہ حرارت چو ٹھنڈک جان زمینس اندر پٹھ گو آپ ستھس پٹھ سمندر بناونا خطر بنیو سٹیم تھا زمین سپیٹ رود یوت تام زی باقی شہابیہ تی اونشینا کہی شکل منز سانہ زمینس منز زیادہ آب توی گی وار زمین ترنتی سطح بنیو اک پتلات ہے دری اتنا سمندرک بنمس حسس منز آتش فشاں چو میگما پیٹمس حسس تام وایان یس کھرکار آتش فشاں جزیر بننا خطرہ ٹھنڈ گو یومی کیا وٹھا بنیو اک بوڑ برازم یت پینگیا ونان چے تے گرم چٹان اس زمین سے اندر پھیران باٹم لیرنگ تے بریکنگ ایک اس عملہ منز یت پلیٹ ٹیکٹونکس ونان چے تو ییلا زمینو کرسٹ پینجیا ہس اندی پیکی پھیران آس امک ڈکر پھٹی تیم برازم بناونا خطرہ واریاہ دوریم صحیح از تہ جدید زمین وچان چے یائے کرک اس جائے ہے ہنز شکل اختیار یت حسوی سری فخر ستی گرونت ہیکو کیا تو واہی چھا پتا زی پرتھ اوری یہی چھو 22 اپریل زمینک دوا پوڑی مناونا یوان آ یہی آو گوڑا نچہ لٹھے 1970 تھس منز ماحولس فروغ دینا تہ ات متعلق بیدری پد کرنا خطر منعقد کرنا ہوا کہ آپ تہ میں جی آلودگی ہند بڑن والمسائل